क्या खबर मैं जल्दी खबर मैं फंस गया उधर वो मुजाहिदीन पता चल गया मैं मुखबिरी करा उधर मैं क्या करना है पहुंचते काम देता है अगर मेहरबानी ना वो मुझे ऑनलाइन सिक्योरिटी थवता है गरज मेहरबानी नरमेट आज देता है क्या करता है पद ओ क्या करता है सिक्योरिटी मैं मुखबिर बना आपके लिए आपने शराब दिया वो दिया ये दिया अब बोलता है सिक्योरिटी नहीं मिलेगी क्यों नहीं मिलेगी सिक्योरिटी बेईमान खतरनाक बेईमान शख्स बेईमान आता है मैं जुवेल गिनता है ये कैसे ये मैं करो ओह हो
असल जाए। मेरी खुदा त्रे घंटे गई मैं ये बुखार मज है ییم سات بہم روپیہ رٹان گرک شوڑ دون مولو ون تھو تر گھنٹہ گئی میں بخار من شرپت نشن چائے دام کھا نشن بتفل کھا ہائے خدا پنس زوس کی گندم ہائے حال موجود تاون ثنم پانس مزور تس کر بستر مشن امہ موجود مشن پن کھین چین موجود یم جانا مے ٹاس یم جانا مے ٹاس بہت اہم دہرس کھسن بستر دنیا گئی بوزن گل ٹھولس دتک ٹاس گل ٹھولس فرجس تمہن کت پہ مارن سی پان آز مار فرجس مجھ کران عش ون تہذ روپیے مجھے گلب جمع کران تہذ روپیے عش جانم گارو ٹھیک ون امن مارن یہ مول امے مقبری کر میان موجود ثنم پانس تاون مجھے پہ گام کران کت دنیا کران کت پانس ثنم تاون مے دہ شر پڑو ٹھیک کرن انجینئر ٹھیک گمرے کر انجینئری لکن دا بنا پلاٹ آج بنا مے مال جائے رسا یہ کھڑت بہما چھ گمر کیا پڑھو ہوئے کھڑے کھین چینا کی مشن انسان یڑ شام نفر پھٹن تور کت کھڑے اتو ون سا گو پھٹن لائق مگر تھی ہاپ اولاد نا فلق بس تہ باپ کم پن نا بدنام مقبری کرم مطلب نت آپ کم کھی ہانو تھی میان شرین کم کیا نا بہت چھک کھین چھک نا مگر کم شکس وت بہم یپ لیپ مز کیا بہم لیپ مے تھی بتفل تور بہت یپ پھٹ ٹھس یہ کھین شکس وت مز تر کھین کھین چھک نا نوکر اتو گل ٹھولو آج چٹنے مولو آج چون چولے لو لگا لینک تل سا لینک تل بہت رکسو پونسو ونت پونسو لگے ونت یہ بڑ لینک مے پہ تین شاخ نا کہین رس نت کن بہم یہ بہم نا بہم مزس پگہ تام دٹس تہ ٹاس نا ولے پتہ وچھو کالکیت تیل وچھو کالکیت تر تین نبر کی پواہ مے کہ سہلے نا مے تہذ روپیے گلب جمع مے تمے تھمچ مے گلب روپیے جمع کی پواہ کم چھو مجھے کیا معلوم ہے مجھے کیا گئی پہ تم کت تمس کیا مت پہ مجھے مجھے کیا معلوم ہے وہ پتا نہیں کہاں گیا وہ مجھے لگتا ہے ہاں وہ شاید بھاگ گیا ہاں مجھے بھی وہی لگتا ہوں وقت مے باسان اس نیرو خبر آرمی ما آس آمت مے باسان سہ شاید یہ درامت مے باسان سہ آواز کہاں سے یہاں سے آواز آ رہی ہے یہاں سے یہیں پہ ہے یہ یہاں پہ سڑک ہے دوسرے کمرے میں لے جائیں گے اس کو میں دے دیا دیو تو چا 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 کوئی پیاس نہ کوئی بھائی کل مجھے ہفتہ ہے میں چار میں مجھے میں چار میں ابتدا میں ہونا ہے ہنگتے مگل پیٹ راج کوان تو میں نہ چشن پا یہ ہاتھ اپرس کر میں نا یہ کرے کون سین ہے سوندا جی کوئی پوچھ کر سچ کام نہیں تھی سائیڈ سے بھی پھیرن میں نہ کہتی فرصت مقبری کرنا کیا چون نہ ہے اسے پتہ ہے چون نہ میں غلطی اچھا
عبدالله کرنم اکوی اکوی کرنم شاید سو مانکا کن بود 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 مانکا کن بیاد کرنم اکوی بکیه بود نرسا دماؤسا بڑا ٹھو یہ بی پانے جیم مانکا کن بود میں پیٹ بوالے باستا موئی عبدالله از کین نا زیر یہ پیٹ جیم تاچی دیم ہوا لاغ سا پیسا بجو پیسا گوا سا لاغ بیس اللہ والذین او ونصروا تم لوگ یمو تمن مدد کر مدد واتنو تم آسن ہمنی سیتن جانتا اہن کیا تم آسن ہمنی سیتن تم مدد کر مدد مدد کر چکس مدد کر کوسان ہا تے یتی کا بوے او سو کرنا وچ شہید میں ہن غلطی میں آیا یہ کیسے گیا انسان میں آیا یال بول با میں شوڑ دا پاندا تھمیت پاندا چھ تھمیت تم مطلب کیا وچ شی پاندا شوڑ تے میں کنے تروا شہید نے ہاں تو یہ اسی دہلش نہ ترن نفرش ہاں مطلب منشم یہ اسی ذکر نہیں بھی ہے پر یعنی میں دہدل اپ سوچو اس دن تے ماتا اس مت اس دن ہاں نہ اچھا ہاں ذکر کام ہاں زبان کے اشعار مانن زبان یہ سواز ہم جہنم نہ تو یہ میں چھس تھا کیا چھس جہنم ہے ہاں وہ اس جہنم وہ اس جہنم اے دل میں اصل دیوتا ہے اچھا تو میں کون کو ہیرا نہ سائیڈ تے ہیرا نہیں باہر کھیما ڈیلش ژونٹ کھیما سو کج بن ڈیلش ژونٹ ون دے کتھے ونچن پھلائی تہ کنج کلین توتس تام چھ وے اٹھ رات اٹھ رات چھ وے توتس تام ابا پراڑ اٹھ رات بجا بامبر مارن اسما چھ ٹائم اسما چھ ٹائم پراڑ ایک مگر اسما پراڑ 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 مگر چھ تو ادے مور ادے چو رپی روزہ شکاس لا دسی کتے کتے کی مور چلا اتا مولا دنیا چھم گد کر مولا مگر چھ مولا دو میں مولا کو مدد کر دل مولا کر بو بے صاحب کر بو بے صاحب دوے کر لگے صاحب کر صاحب کر صاحب واٹو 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 میں کیا کر یو شاسن قسمت دستا اس گئے کفن اننی اج تو نہ کفن کی ہن مستا اج تو یم جنے نہ مار گزار اس میں دفن کر نا ول بہت راش مار گزار راش بھی تے مطلب اگر یہ کون انوک امس ہسا کیا چھ تو یہ ہسا سنو نہ اپری تم من نہ امس تم زال نہ امس کوئی چھ چھ کرن سوئی پلا سین مار گزار اس ہے من کیا کرم بوستا من کدی تو کام کر اس چھ تو ات سوئی بوستا راس نہ ڈرائی بھائی تری بھائی تانے روجے چھ کش پے تھا پے ہوشار ہے تو لو ہنا جی کر ہنس تو ہنس تر باغ اس مز دپن اچھا ٹھیک تے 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 مان ژٕ لاش نِمٕژ کۄکرٕے بوٗزتا تمے آیہِ ژیٖر نِمو ریڈ پٮ۪ٹھ تہٕ ریڈ پٮ۪ٹھ نِمہو یِتھٕے پٲٹھۍ ژوٗرِ اَسہِ لَگہِ نہٕ پَتہٕ نۄم رۄپیہِ تھاو ؤٹِتھ نۄم تھاو ؤٹِتھ یِم تھاو کیٛاہ چھِ اَتھ وَنان یہِ چھُ گژھان آب وۄنۍ یہِ حظ چھُ یہِ رۄپیہِ یِم نہ چھَنہٕ کٲنٛسہِ پوشہٕ منٛز ہَتھَس منٛز خطرناک وَنو یہِ ما یہِ نہ چھُنہٕ مٔرِتھ تہِ رۄپیہِ ترٛاوان یَلہٕ ترٛاوُس وۄنۍ یِم زٕ سۭتی اسلام علیکم ویڈیو یُس زن مقبری پٮ۪ٹھ چھُ ایٚکچُؤلی أسۍ چھِ یژھان وَنان کہِ مطلب یہِ چھِ کٔشیٖرِ منٛز یِم وٕنکیٚن حالات چھِ بِلکُل اَسہِ کوٚر سُے ویڈیو ییٚتٮ۪ن پرٛیزنٛٹ أسۍ چھِ تَمامَن یِہے گُزٲرِش کَران کہِ مطلب پرٛٮ۪تھ کانٛہہ اِنسان چھُ پَنُن ہاکھ بَتہٕ کھٮ۪وان أسۍ کیٛازِ چھِنہٕ ضوٚرَتھ ہلاکَتَس منٛز پانہٕ کیٛازِ مَرناوو ہنٛگتہٕ منٛز پَنُن پان چھُنہٕ ٹھیٖک گژھان کینٛہہ پرٛٮ۪تھ کانٛہہ چھُ پَنُن پَنُن عیال آسان تَتھ عیالَس کیٛازِ ژھٕنو أسۍ تھاوان رۄپیو دَہو موٗجوٗب تہٕ نمبر زٕ اِنشاء اللہ اَسہِ چھُ اُمید کہِ یہِ ویٖڈیو آسہِ واریاہ پَسنٛد آمُت تۄہہِ سٲنۍ چَنَل کٔرِو سَبَسکرایب کوٚمٮ۪نٛٹ کٔرِو لایِک کٔرِو تہٕ بیٚیہِ ٲسِو شِیَر کَران پنٛنٮ۪ن دوستَن سۭتۍ آ بیٚیہِ ییٚمہِ ساتہٕ أسۍ چَنَل ٲسِو سَبَسکرایب کَران اَمہِ ساتہٕ ٲسۍ بٮ۪ل آیکَن دَباوان تاکہِ یِم أسۍ نٔے ویٖڈیو کھالان آسو تِمَن ہٕنٛدۍ نوٹفِکیشَن آسہِ تۄہہِ مِلان اَمہِ وَرٲے چھِ تاریخ صٲبَس یوٗٹیوٗبَس پٮ۪ٹھ پَنٕنۍ اَکھ لۄکٕٹ مگر چَنَل چھِ تۄہہِ اَصٕل پَہَم ویٖڈیو ہیٚکِو وٕچھِتھ
فن وِد ایس تاریخ فن وِد ایس تاریخ سُہ کٔرِو سبسکرایب توٚتن گٔژھِو تَتہِ چھِ واریاہ تاریخ صٲب اَصٕل اَصٕل ویٖڈیو کھالان تہٕ بیٚیہِ چھِ اَکثر تہٕ بیشتر کیٚنٛہہ فین یِم زَن وَنان چھِ مسوٗد صٲب تُہُنٛد نمبر گوٚژھ تاریخ صٲب تُہُنٛد نمبر گوٚژھ تَمہِ موٗجوٗب کھول اَسہِ یِم لۄکچہِ چَنلہٕ زٕ تاکہِ تُہۍ ہیٚکِو اَسہِ سۭتۍ اَصٕل پٲٹھۍ کَنٹیکٹ کٔرِتھ بیٚیہِ چھِ مےٚ تہِ اَکھ سُہ لۄکٕٹ مۄکٕٹ اَکھ چَنل چَنل یَتھ زَن ناو چھُ کشمیٖری فن کٕلب جوکس وِد مسوٗد ناو تہِ گوٚو تۄہہِ مٔشِد کشمیٖری فن کٕلب جوکس وِد مسوٗد تہٕ پَتہٕ ییٚمِس سون نمبر آسہِ ضوٚرَتھ تاریخ صٲبَن میون نمبر سُہ ہیٚکہِ تَتٮ۪ن سون نمبر نِتھ کَمنٹَس منٛز ہیٚکہِ سُہ نِتھ آ بِلکُل تہٕ بیٚیہِ چھُ یُس زَن یہِ عاشق صٲب یُس زَن مطلب یہِ چھُنہٕ زیادٕ اَسہِ سۭتۍ آسان کینٛہہ یہِ چھُ مٔنٛزۍ مٔنٛزۍ یِوان زیادٕ ٹایم اَسہِ تھوڑا بہت بِزنِس سۭتۍ زَبردست آوُر آسان تہٕ أسۍ چھِ أمِس کُن یہِ ہَسا یہِ شُکُر گُزار کہِ أمۍ دیُت اَسہِ آز ساتھ بِلکُل تہٕ باقٕے تۄہہِ سانہِ سۭتۍ طرفہٕ محبت بَرا سلام اَسلامُ علیکُم اللہ حافِظ. Subscribe our YouTube channel and press the bell icon for latest updates.